أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. مدل سکول بنگربون کلاس سیکنڈ سبجیکٹ کشمیری. السلام علیکم ٹاٹھو بچو گبریو. اسہ پرن دہن ہند ناؤ چھو تہ پتہ. دہن ہند ناؤ گی ژندروار بوموار بودوار. اتھے کن دہن ہند ناؤ ستن دہن ہند چھ اکھ ہفتہ. ستن دہن ہند چھ بنا اکھ ہفتہ. پرہ دہس چھ پنن پنن ناؤ. ژندروار بوموار بودوار برسوار جمعہ بٹوار تہ اتوار. ام چھ سہ دہ یوان. ژندروار چھِ یِوان آتھوارِ پتہٕ. بوموار چھِ یِوان ژندروارِ پتہٕ. بودوار چھِ یِوان بوموارِ پتہٕ. برٛیسوار چھِ یِوان بودوارِ پتہٕ. جُمعہ چھِ یِوان برٛیسوارِ پتہٕ. بَٹوار چھِ یِوان جُمعہ پتہٕ. آتھوار چھِ یِوان بَٹوارِ پتہٕ. آتھوار چھِ آسان چھُٹی. گوٚبرو تۄہہِ چھُو پَتہ آتھوار ژندروار بوموار بودوار برٛیسوار جُمعہ بَٹوار. یِم چھِ سَتھ دۄہ. سَتَن دۄہَن ہُنٛد گوٚو اَکھ ہفتہٕ. باقٕے شُکریہ.